اَہنَس منٛز یۄس برایڈَل آیٹَم ٲس اورجِنَل قۭمَتھ ٲس 3,000 رۄپیہِ مگر وٕنکیٚنَس بَنہِ صرف 1,00,000 رۄپیہِ حظ وٕچھ اَندَر چھِ اینگیجمینٹ چھِ تٔمِس خٲطرٕ چھِ یہِ خٲلی 1,00,000 مگر تٔمِس چھِ ویٖڈیوز لٲزمی تَمہِ خٲطرٕ شِیر حظ کَرُن آز چھُ یِمو بَلکَس منٛز حظ اوٚنمُت سٹاک ییٚتہِ کیاہ کیاہ ویرایٹی چھِ اَسہِ کمہِ کمہِ ریٹُک چھُ اَسہِ ییٚتہِ حظ ییٚتہِ حظ بَنہِ 500 پٮ۪ٹھ حظ مےٚ رٲگِستانی کٲٹَن آمُت آنلی 500 وٕچھ حظ یہِ چھُ پاکِستان وول سورُے سٹاک وٕچھ حظ یہِ چھُ سورُے سٹاک حظ ییٚتہِ 500 وول قۭمَتھ کیاہ چھُس یہِ حظ چھِ اِمپوٹِڈ مخمل مہراج بھاے آرجِنَل قۭمَتھ ٲسۍ 3,500 مگر وٕنکیٚنَس حظ بَنہِ صرف 1,500 رۄپیہِ آرجِنَل قۭمَتھ ٲسۍ مہراج بھاے 4,500 مگر وٕنکیٚنَس حظ بَنہِ صرف 2,000 رۄپیہِ ییٚتہِ حظ اِمپوٹِڈ مخمل حظ گیرَنٹی وول مخمل حظ وٕچھو حظ چیٖز کیاہ وٕچھ حظ یہِ چھُ چندیری سِلِک آیٹَم حظ آرجِنَل پرایز حظ 1,475 مگر وٕنکیٚنَس حظ بَنہِ صرف 600 رۄپیہِ خٲلی 600 رۄپیہِ 600 رۄپیہِ خٲلی قۭمَتھ حظ 1,500 2,000 رۄپیہِ مگر وٕنکیٚنَس صرف 500 حظ یُس لایک سپیشَل آیٹَم اَصٕل آیٹَم چھُ مگر وٕنکیٚنَس صرف 500 رۄپیہِ اَسَلامُ علیکُم ناظریٖن آز چھِ أسۍ آمٕتۍ بَٹ ٹیکسٹایلَس یِہُنٛد ایڈرَس چھِ اِقبال مارکیٹ سوپور آز چھِ ییٚتہِ تُہٕنٛدِ خٲطرٕ اَکھ سٕپیشَل سیل لَگَن واجِنۍ سٕپیشلی کیجوَل وِیَر پارٹی وِیَر ویڈِنٛگ اگر کٲنٛسہِ بیٚنہِ تہِ خاندَر چھِ سُہ ہیٚکہِ ییٚتہِ حظ شاپِنٛگ کٔرِتھ آز چھِ یِمَن نِش حظ واریاہ زیادٕ ویرایٹی حظ آمٕژ شوٗٹِنٛگ شٲٹِنٛگ سورُے کینٛہہ چھِ ایویلیبٕل وَل حظ اَسہِ حظ ژٕ یہِ سَر 1,500 وٲلِس منٛز کوتاہ سٹاک چھُ تۄہہِ مہراج بھاے یُس حظ تۄہہِ ویلویٹ ہووُ یہِ حظ چھِ 1,500 رۄپیہِ حظ مہراج بھاے اَتھ منٛز کوتاہ سٹاک چھُ سٹاک حظ چھِ واریاہ بَرپوٗر وٕچھو حظ یَپٲرۍ چھِ سٹاک حظ لَگٲیِتھ تَلہٕ حظ 2,000 وٲلِس منٛز ہاوُکھ 2,000 وول تہِ حظ چھِ کیٛاہ یہِ چھُ سورُے 2,000 وول حظ یَپٲرۍ سورُے حظ 2,000 وول سٹاک حظ چھِ واریاہ وٕچھ حظ سٹاک چھِ بَلکہٕ 700 وٲلِس کوتاہ سٹاک 700 وول تہِ حظ واریاہ سٹاک 700 وٲلِس تہِ چھِ حظ واریاہ سٹاک گوٚو 700 وول حظ وٕچھ حظ اَتھ منٛز کوتاہ بَلک سٹاک چھِ وٕچھ حظ یَپٲرۍ تہِ چھِ سٹاک تَلہٕ حظ گُدامَس کُن اَژو أسۍ وٕچھ حظ یورٕ کوتاہ سٹاک چھُ اٮ۪مبراڈری گَلا حظ وٕچھ حظ چیٖز کیٛاہ چھُ قۭمَتھ روزِ خٲلی 500 رۄپیہِ ویٖڈیو چھُ مگر لٲزمی حظ لایک شِیر حظ کَرُن لٲزمی حظ لایک وٕچھو حظ سٹاک کوتاہ چھُ تَلہٕ حظ یہِ چھُ اونلی 1,000 لاینِنٛگ حظ سۭتۍ لاینِنٛگ چھِ حظ سۭتۍ سۭتۍ اونلی 1,000 رۄپیہِ حظ مگر ویٖڈیو چھِ لٲزمی لایک شِیر حظ کَرُن یہِ چھُ پٕلاٹی منٛز حظ سٹاک تہِ چھُ بَرپوٗر کَلَر تہِ چھُ واریاہ حظ وٕچھو سِکٕس آیٹَم حظ یہِ چھِ مہراج بھاے سٕپیشَل پیپلَم حظ اچھا پیپلَم چھُ آمُت سٕپیشلی حظ بِلکُل ہاوُس کُلِس آرجِنَل پرٛایز حظ چھِ 5,700 حظ مگر وٕنکیٚنَس بَنہِ صرف 2,700 خٲلی حظ 2,700 رۄپیہِ قۭمَتھ چھُو خٲلی 2,700 رۄپیہِ ویٖڈیو چھُ مگر لٲزمی لایک شِیر حظ کَرُن شِیر کَرُن خٲلی حظ 2,700 رۄپیہِ وَن حظ بیٚیہِ کیٛاہ چھُ خاص مہراج بھاے وٕچھ حظ یہِ گوٚو پیپلَم حظ سٕپیشلی تَلہٕ حظ اَمیُک کھۄژ وٕچھ حظ یہِ گوٚو گَرارا حظ سٕپیشَل پٕلَس دُپَٹا ہاوٕ دُپَٹا حظ خوٗبصوٗرت مہراج بھاے دُپَٹا چھُ فور سایڈِڈ خوٗبصوٗرت قۭمَتھ کیٛاہ گژھِ صرف 2,700 یہِ تہِ 2,700 وٕچھ حظ 4,500 حظ آرجِنَل پرٛایز مگر وٕنکیٚنَس حظ بَنہِ صرف 3,300 رۄپیہِ خٲلی حظ 3,300 رۄپیہِ یہِ وٕچھو پرٛابلِم اَتھ کیٛاہ چھِ گَرارا سۭتۍ وٕنکیٚنَس خٲلی 3,300 مگر لٲزمی لایک پٕلَس دُپَٹا ہاو وٕچھو حظ چیٖز کیٛاہ چھُ خٲلی 3,300 رۄپیہِ مہراج بھاے آیٹَم کیٛاہ چھُ کٔرِو وِزِٹ بَٹ ٹیکسٹایلَس پٮ۪ٹھ وَن حظ 5,700 رۄپیہِ حظ مگر وٕنکیٚنَس بَنہِ صرف 2,700 خٲلی 2,700 مخمل حظ سٕپیشلی پٕلینَس منٛز وٕچھو حظ آیٹَم کیٛاہ چھُ یہِ چھُ پٕلاچی مخمل حظ آمُت لاینِنٛگ چھِ بِلکُل حظ اَٹیچ لاینِنٛگ خوٗبصوٗرت فور سایڈِڈ اَتھ چھِ ذٔریعہٕ تِلا ؤرٕک کٔرِتھ حظ اَتھ کیٛاہ قۭمَتھ گژھِ مہراج بھاے یہِ حظ چھِ پٕلاچی پرٛنٛٹ اَتھ ٲسۍ سِلِک دُپَٹا آرجِنَل پرٛایز ٲسۍ 4,200 مگر وٕنکیٚنَس حظ بَنہِ صرف 2,000 رۄپیہِ خٲلی حظ 2,000 رۄپیہِ مگر الگ سٹاک چھِ یِمَن نِش حظ بَلک بِلکُل أسۍ چھِ ہاوان وٕنکیٚنَس تۄہہِ لِمِٹِڈ سٹاک مگر سِکریٖن شاٹ تُلُن پَگاہ چھِ وِزِٹ کَرُن بَٹ ٹیکسٹایلَس پٮ۪ٹھ وٕچھ حظ کَنٹراسٹ چھُ اَتھ دُپَٹا اَتھ کیٛاہ چھِ قۭمَتھ گژھان آرجِنَل پرٛایز ٲسۍ 4,200 مگر وٕنکیٚنَس حظ بَنہِ صرف 2,000 رۄپیہِ یہِ حظ 2,000 رۄپیہِ 2,000 رۄپیہِ چھِ اَتھ ژور مہراج وٕچھ حظ اَتھ چھِ یِوان کَنٹراسٹ دُپَٹا کَلَر چھِ الگ الگ حظ قۭمَتھ چھُ خٲلی 2,000 رۄپیہِ ویٖڈیو کٔرِو لٲزمی لایک شِیر حظ مخمل بِلکُل یہِ حظ چھِ مارکیٹ ریٹ 4,000 رۄپیہِ وٕنکیٚنَس حظ بَنہِ صرف 2,000 رۄپیہِ خٲلی حظ 2,000 رۄپیہِ یُس حظ وٕچھو حظ ویٖڈیو کَرِ بیٚیہِ شِیر کَرِ ویٖڈیو وٕچھ حظ لایک شِیر چھِ کَرُن ویٖڈیو خٲلی 2,000 اِمپوٹِڈ مخمل پیورَس منٛز فور سایڈِڈ چھِ اَتھ بِلکُل حظ کَٹ ؤرٕک کٔرِتھ آرجِنَل قۭمَتھ ٲسۍ 4,000 رۄپیہِ مگر وٕنکیٚنَس حظ بَنہِ صرف 2,000 رۄپیہِ خٲلی حظ 2,000 رۄپیہِ ویٖڈیو چھِ مگر لٲزمی لایک شِیر حظ اَتھ کۭتیٛاہ کَلٲرٕس چھِ اَتھ ٲسۍ ژور کَلَر مہراج بھاے کَلَر حظ چھِ کیٛاہ اَکھ کَلَر وٕچھ حظ یہِ گوٚو اَکھ کَلَر یہِ چھُ سٕپیشلی حظ اِمپاٹَنٛٹ مخمل یہِ گوٚو دوٚیِم کَلَر گوٚو ترٛےٚ کَلَر حظ ترٛےٚ کَلَر حظ وٕچھ حظ ویٖڈیو چھِ لایک شِیر کَرُن خٲلی حظ 2,000 رۄپیہِ آرجِنَل پرٛایز ٲسۍ 4,500 مگر وٕنکیٚنَس حظ بَنہِ صرف 2,000 رۄپیہِ گیرَنٹیٖڈ مخمل حظ مہراج بھاے وٕچھ حظ چیٖز کیٛاہ چھِ گیرَنٹی وول وَن حظ اِمپوٹِڈ مخمل حظ چھِ مہراج بھاے آرجِنَل قۭمَتھ ٲسۍ 3,500 مگر وٕنکیٚنَس حظ بَنہِ صرف 1,500 خٲلی حظ 1,500 رۄپیہِ ویٖڈیو یُس لایک اینڈ شِیر حظ کَرِ بیٚیہِ یُس کَلَر حظ چھِ اَتھ منٛز مہراج بھاے ژور کَلَر کیٹلاگ ہاو حظ یِمَن کیٹلاگ ہاو حظ اَکھ کَلَر زٕ کَلَر ترٛےٚ کَلَر بِلکُل حظ قۭمَتھ أکِس کھۄتہٕ چھِ اَکھ کَلَر حظ وٕچھو حظ چیٖز کَلَر وٕچھو کیٛاہ چھُ ڈِزایِن وٕچھو کیٛاہ چھُ تَلہٕ یہِ پیٖس ہاتھ یِمَن کھوٗلِتھ بیٚنہِ مہندی کَلَر ٹی ٹوٗ وِیَر فِراک حظ شَلوار حظ چھِ اَتھ پٕلین بیٚیہِ حظ دُپَٹا ویڈِنٛگ حظ
قۭمَتھ کیٛاہ روزِ اَسہِ؟ صِرف 2,000 رۄپیہِ آرجِنَل پرٛایِز حظ 4,500، مگر وٕنکیٚنَس صِرف 2,000 رۄپیہِ حظ. وٕنکیٚنَس پیٚیہِ خٲلی 1,700 رۄپیہِ. ویٖڈیو کٔرِو لٲزمی لایِک شِیر حظ. وٕچھِو دُپَٹا کیٛاہ چھِ، دُپَٹا چھِ فُل حظ ایمبراڈری کٔرِتھ حظ، قۭمَتھ چھِ خٲلی 2,000 رۄپیہِ. ویٖڈیو کٔرِو لایِک شِیر، کَلَر حظ چھِ واریاہ اَصٕل آرٹِکَل چھِ آز حظ آمٕتۍ. ییٚتہِ حظ چھِ مہراج بھایہِ سِلِک آیٹَم حظ، آرجِنَل پرٛایِز حظ 4,200، مگر وٕنکیٚنَس حظ بَنہِ صِرف 2,000 رۄپیہِ حظ. خٲلی حظ 2,000. وٕچھِو حظ قۭمَتھ چھُو خٲلی 2,000 رۄپیہِ. ویٖڈیو کٔرِو لٲزمی لایِک شِیر حظ. وٕچھ حظ اَتھ چھِ یِوان فِراک چھِ اَتھ سیم کَلَر یِوان، شلوار دُپَٹا چھِ یِوان کَنٹراسٹَس منٛز. پیج کٔرِو فالو حظ ضروٗری حظ. قۭمَتھ چھُو خٲلی 1,700. آمی کَلَر ہاو حظ، اَتھ حظ چھِ الگ الگ کَلَر حظ. وَن حظ بیٚیہِ کیٛاہ چھِ خاص حظ؟ بیٛاکھ حظ چھِ مہراج بھایی، یہِ حظ گوٚو ہیوی برٛایڈَل سِلِک حظ. وٕچھِو حظ آیٹَم کیٛاہ چھِ، چیٖز وٕچھِو کیٛاہ چھِ. آرجِنَل پرٛایِز 4,500، مگر وٕنکیٚنَس صِرف 2,000 حظ. خٲلی حظ 2,000 رۄپیہِ. ویٖڈیو چھُ مگر لٲزمی حظ لایِک شِیر کَرُن. تُہۍ وٕچھِو آیٹَم کیٛاہ چھِ، ڈیٖل کیٛاہ چھِ، بازو وٕچھِو، گَلا کیٛاہ چھِ، سُپیشَل آیٹَم چھِ. وٕچھِو حظ کَلَر چھِ الگ الگ، قۭمَتھ چھُ خٲلی 2,000 رۄپیہِ. صِرف 2,000. فِٹِنٛگ آسہِ پوٗرٕ حظ اٮ۪ٹیچ ہر کُنہِ سوٗٹَس حظ. ہاو حظ اَتھ چھِ ریڈی ٹُو ویر شِلوار حظ سۭتۍ. وٕچھِو حظ اَتھ چھِ، اَتھ تہِ چھِ گاگرا، گاگرا چھِ یَتھ سۭتۍ، گاگرا سۭتۍ بِلکُل. وۄنۍ حظ کیٛاہ دُپَٹا حظ، قۭمَتھ کیٛاہ روزِ؟ یہِ بَنہِ صِرف 1,900 حظ آرجِنَل. اَہن حظ یہِ حظ مہراج بھایی اِمپوٹِڈ چِنان حظ، آرجِنَل پرٛایِز 3,595، وٕنکیٚنَس حظ بَنہِ صِرف 1,600 رۄپیہِ. چھُ خٲلی 1,600 رۄپیہِ. 1,600 حظ، خٲلی 1,600 رۄپیہِ. ویٖڈیو کٔرِو لٲزمی لایِک شِیر حظ. پیج کٔرِو حظ فالو ضروٗری. 3,595 حظ آرجِنَل پرٛایِز. بِلکُل حظ، مگر وٕنکیٚنَس حظ بَنہِ صِرف 700 رۄپیہِ. خٲلی حظ 700 رۄپیہِ. 700 رۄپیہِ. پرٛنٛٹ حظ چھِ اَتھ واریاہ، ڈِزایِن واریاہ حظ، کَلَر چھِ الگ الگ، کَلَر الگ الگ. سپیشَل ڈیٖل حظ سَمرَس منٛز، سَمَر حظ لاینِنٛگ حظ سۭتۍ، لاینِنٛگ چھِ حظ اٮ۪ٹیچ سۭتۍ حظ، لاینِنٛگ حظ پٕلاٹ چھِ اِمپوٹِڈ حظ. وٕچھِو چیٖز لاینِنٛگ سۭتۍ 2,595 حظ آرجِنَل پرٛایِز، مگر وٕنکیٚنَس حظ صِرف 1,000 رۄپیہِ. خٲلی حظ 1,000 رۄپیہِ. ویٖڈیو لایِک شِیر حظ. پیور دُپَٹا چھِ کَلَر حظ واریاہ، کَلَر چھِ حظ الگ الگ، بھرپوٗر کَلَر، یَلو پیٖس آیہِ مےٚ کُلۍ یَلو پرٛایِز، مگر وٕنکیٚنَس صِرف 1,000 رۄپیہِ. خٲلی 1,000 رۄپیہِ. اَتھ چھِ پیور دُپَٹا حظ سۭتۍ، پیور دُپَٹا حظ. وَلہٕ حظ ہاو یہِ کُن پیور خاص حظ. بیٚیہِ حظ چھِ مہراج بھایی یہِ حظ 3,595 حظ اَصلی پرٛایِز حظ، مگر وٕنکیٚنَس بَنہِ صِرف 3,300 حظ. خٲلی حظ 3,300 رۄپیہِ. ویٖڈیو چھُ لٲزمی لایِک شِیر کَرُن. یہِ چھُ أتھی منٛز یہِ تہِ بَنہِ یِہوٚے رینٛج حظ 3,300 حظ. یہِ تہِ بَنہِ حظ 3,300 حظ. قۭمَتھ حظ خٲلی 3,300، مگر ویٖڈیو چھِ اَمہِ خٲطرٕ لٲزمی حظ شِیر کَرُن حظ. پرٛایِز چھِ 1,800 رۄپیہِ. ویٖڈیو کٔرِو لایِک شِیر. خٲلی حظ 600 رۄپیہِ. وٕچھ حظ سِٹاک چھِ یِمَن نِش حظ بَلکَس منٛز. اَسہِ اوس گۄڈَے تۄہہِ سِٹاک کوتاہ چھِ یِمَن نِش حظ، 1,000 حظ. خٲلی حظ 1,000 رۄپیہِ. 1,000 رۄپیہِ. وٕچھ حظ قۭمَتھ روزِ خٲلی 1,000 رۄپیہِ. سیمی وِنٹَر آسہِ کٲنٛسہِ بیٚنہِ ضوٚرَتھ، یہِ چھِ سِپیشَل آیٹَم حظ. کَلَر بَنٲیِو 1,000. کَلَر چھِ اَتھ منٛز حظ ہر کُنہِ منٛز مِلان تۄہہِ کَلَر. وٕچھ حظ کَلَر چارٹ چھِ الگ الگ، قۭمَتھ روزِ خٲلی. وٕچھ حظ بیٚنٮ۪ن ہٕنٛز ڈِمانٛڈ ٲس آرگنزا، یِمو چھِ آرگنزا تہِ حظ اوٚنمُت. لاینِنٛگ پرٛایِز حظ 2,500، مگر وٕنکیٚنَس بَنہِ صِرف 800 رۄپیہِ. خٲلی حظ 800 رۄپیہِ. اَتھ منٛز چھِ کَلَر حظ واریاہ زیادٕ حظ، واریاہ حظ کَلَر چھِ واریاہ حظ. یَپٲرۍ چھِ لَگٲیِتھ کَلَر چھِ مٮ۪سیج روزِ لاسٹَس پٮ۪ٹھ حظ یِہوٚے مٮ۪سیج یور یِن بیٚنہِ حظ، تِم وٕچھِن ییٚتہِ کَنسیشَن ییٚلہِ باسہِ تِمَن تیٚلہِ تُلِن حظ. وٕچھ حظ یِہٕنٛز مٮ۪سیج چھِ یِہٕے حظ لاسٹَس پٮ۪ٹھ، تُہۍ یِیِو یور، آیٹَم کٔرِو چَک، کالٹی کٔرِو چَک، ییٚلہِ تۄہہِ باسہِ نہ جینوَن ریٹ چھِ، جینوَن آیٹَم چھِ مِلان، اَصٕل کَنسیشنَس منٛز چھِ آیٹَم مِلان، بیٚیہِ چھِ کالٹی وول آیٹَم، تیٚلہِ چھِ نیُن. کِنہٕ حظ اَہن حظ آ.